یَوَے وَنیٛامی بہٕ ہا کَڑٕ اَتھ وٕنہِ دۄہ دۄہ اَتھ روہنَس، مون تھا یورُک۔ کٔرٕتھ پیش تٲبی، ژھٕنٲوتھَس کٕنِتھ، دَپان سۄ چھِ ریٹ گٔمٕژ روہنَس، بیٚیہِ ہُرٮ۪س اَمہِ علاوٕ تہِ۔ وٕچھ ژٕ، سٲنۍ ہمساے کھسن پھرٛستن، أسۍ روزو تٔتی۔ ہانہِ اَدٕ کیٛاہ، تِمے کھٔتۍ پھرٛستن، تِمے تِمو پٮ۪ٹھ بۄن تہِ گٔے، ژٕ روزُکھ گژھنَے۔ تہٕ گوٚوُے کَتھ کُن ژےٚ؟ اَتھ چھُ أتھۍ آسان باو، کٲنٛسہِ تہِ آسہِ کَم تہِ، أتھۍ گژھِ زیادٕ تہِ۔ وۄنۍ زَن آسہِ یہِ کَم گوٚمُت، پَتہٕ دَپہِ ہَکھ نہ، دِیہِ ہَکھ نہ وٮ۪دٕ اَکھ، یَتھ وَنیٛامی بہٕ کٕنہٕ، بہٕ کٕنہٕ، لَگہِ ہَکھ تَتھ پٮ۪ٹھ تہِ لَڑٲے۔ تُہۍ چھِو زَنانَے وَڑٕ ہَجہِ۔ اہن لگی، ژےٚ کیٛاہ کماوُن پیوٚے؟ یہِ گژھی کماوُن پیوٚمُت، ژٕ کرِہکھ امِچ قدر۔ زانہِ میون کمبر، مےٚ چھُ وُنہِ ہوٗن لمان 4 رٮ۪تھ ہٮ۪تھ۔ ژےٚ کیٛاہ؟ ژےٚ ییٚلہِ گرِ تلے وٲتی پونٛسہٕ تُلن وول تہِ بیٛاکھٕے، ژےٚ کیٛاہ؟ ژےٚ چھُے خرچاونس سۭتۍ غرض۔ بہٕ چھُس دپان، ساجے کھسان کتھ پٮ۪ٹھ چھے ژےٚ گرِ بِہِتھ شٲستی؟ دۄہس چھکھ ژٕ آسان فینس تل، 24 گنٹن چھُنہٕ ژےٚ أکِس مِنٹس فین گژھان بنٛد۔ بیٚیہِ چھے کھسان شٲستی۔ زانہِ ہے أسۍ مۄہنوٮ۪ن ہُنٛد پان، صُبحٲنٕے چھِ نیران، بانگہِ چھِ نیران، ژانگہِ چھِ اژان۔ دۄہس ییٚلہِ رۄہنہٕ بۄہرِ 4 چھَنا یتھ بارِ کھسان کمرس شانن، عٲرقہٕ ناوٕ چھِ آسان وسان۔ ژےٚ چھےٚ گرِ بِہِتھٕے کھٔتۍ ژےٚ شٲستی کھسان، رۄہنس ژور ترٛکھ کمٲیِتھ ژےٚ، أتھۍ پٮ۪ٹھ چھے ژےٚ بکواس بلاے۔ اہن، ژےٚ تہِ کتہِ چھُے خطا؟ ژےٚ چھُے یہِ دُہُک تاپھ پوڑیومُت خطرناک، ژےٚ ما چھُے وُنہِ ٹیمپریچر وسان اتھ دٮ۪ماغس؟ امے موٗجوٗب چھُکھ رۄہنہٕ ژور ترٛکھ کیٛاہ چھِکھ ونان کمٲیِتھ، پانہٕ پیٚیہِ ہے نہٕ کماوٕنۍ فِکرِ ترِ ہے۔ تو زنان ناو چھِ بِہِتھ آسان، بہٕ ناو چھَس فینس تل آسان۔ مۄہنوٮ۪نو چھو یِہوٚے کم عقلی، زانہِ ہا سون پان۔ أسۍ حظ چھِ تیٖژٕ کامہِ کران۔ یہِ کُس چھُ یہِ بتہٕ رنان؟ بتہٕ کھیٚہاکھو بتہٕ ییٚتہِ، سیُن کُس چھُے رنان؟ یِتھِس گرمس منٛز گوٚژھُے سیُن پیوٚن رنُن اتھ ہیٖٹرس پٮ۪ٹھ۔ فِکرِ ترِ ہے، پھیٚرِ پھیٚرِ کیٛاہ وسی عٲرق، زن آسہِ اتھ سرٛان کوٚرمُت۔ اے ساجے، ژےٚ سۭتۍ کُس زینہِ؟ ژےٚ ڈِبیٹس منٛز تہِ ہارنایکھ بٔڑۍ بٔڑۍ انجینئر تہٕ آفسر، تاب حال بہٕ گوٚوُس ان پڑھ تہٕ گوار۔ بہٕ کیٛاہ زینہٕ ژےٚ سۭتۍ لگہِ؟ وٕچھ کپٲرۍ وٲژ ژےٚ کتھ، بہٕ چھسے گرِ سیُن تہٕ بہٕ چھسے ہُہ کران یہِ کران۔ اہنہِ وۄنۍ یِمہٕ بہٕ اورٕ، بہٕ کرا سۄ کٲم تہِ پانے، وۄنۍ کرے زنان کٲم تہِ پانے، ژٕ گژھکھ خۄش کِنہٕ آپراوے تہِ؟ اہن تیٚلہِ چھُکھا ژٕے مےٚ تھاوان مِنت؟ گژھکھ نہ کامہِ تہٕ تیٚلہِ کیٛاہ کرکھ؟ آ شُرۍ چھِ، پانے چھِ، آ یٔڑے چھِ آسان دۄہس ودان، کم بلاے چھُکھ اتھ یٔڑ کھٮ۪وان؟ ژور بانہٕ بتہٕ چھُکھ کھٮ۪وان، اورٕ یِنُے چھُکھ کھٮ۪وان زٕ پیوٚٹھُس پٮ۪ٹھ، تتھ سُہ کپٲرۍ یی؟ اہن کرُن چھُے، تیٚلہِ کیٛاہ بٕے نیرا کامہِ تہٕ ژٕ کرے نہ گرِ کٲم کرکھ؟ یہِ چھِ ہِشی کتھا، زنانن تہِ چھِ کٲم پننہِ جایہِ آسان، مۄہنوٮ۪ن تہِ۔ اسہِ نٮ۪ماز چھِ ٹینٹھ ہِش ہاوان۔ اچھا ساجا، دِ معٲفی، گٔیم غلطی، بٔلۍ کیٛاہ بہٕ وَنے مےٚ کینٛہہ۔ تہٕ ژےٚ چھکھ پتہٕ کلہٕ پھاٹناوان انسانس، بہٕ وُنہِ تِم دب یتھ لبہِ سۭتۍ ییٚتٮ۪ن۔ اہن پٔزِس پٮ۪ٹھے کھسی شرارت، یہِ چھُنہ پوٚز، یہِ چھُنہ ٹھُلہٕ پھٔتِس وۄتھان ووڑُن تھوٚد۔ ژٕ کر کٲم پھٹافٹ، قۄربانن ووٚن مےٚ ییٖتۍ دۄہ ہٮ۪تھ قۄربان کران چھُکھ نہن کل اتھ تہِ۔ ووٚتھ تھوٚد وۄنۍ باغس پانہٕ تہِ ژھانٛڈنہِ، دپان یِمو رحمانیو چھُ اوٚنمُت قۄربان۔ یَنہٕ پٮ۪ٹھ یہِ نوٚش أنۍ تھَن مۄکلے، تَتہِ پٮ۪ٹھ گٔے أسۍ ہمساے مٔشتٕے۔ اکھ ژھٔر نظر چھےٚ نہٕ ژےٚ سٲنِس گرس کُن دِژمٕژ تَنہٕ۔ تہٕ ناے لگے ساجا، ییٚلہِ یِم گرِکۍ حالات چھِ زنٛگن یِوان ولنہٕ، پتہٕ کتہِ انسان مۄکلان؟ أمِس کِژھ فرصت پتہٕ روزان لگہِ؟ بیٚیہِ چھَس نہ بہٕ زیادٕ بٮ۪مار دٲری ژٔٹمٕژ۔ نَے ژٕ گژھِ ہا ما مٔشِتھ، یِم کم کتھٕ چھکھ کران؟ ہمساے چھا لگہِ دوٗر درازٕکۍ رشتہٕ دارن ہٕنٛدۍ پٲٹھۍ، یِمن نہٕ یادے چھِ پٮ۪وان۔ اچھا، ژھوٚٹراو وۄنۍ، وٕنکٮ۪ن گوٚم ژیر، یپٲرۍ چھُ تاپہٕ کرٛاے، یہِ وَن تَم قۄربان اوٚنوا؟ ہتے ساجے، یکے چھُے نے لگہِ بٕتھِ کنہِ یتھ گانس گٔنڈِتھ ٹِکلِس، ژٕ دِ نظر، آیہِ پانس ہیوٗوٕے چھُ رحمانن یہِ چاروٲے اوٚنمُت۔ وَنیٛامس یہِ چھُ تھوڑا لیٚژٕے پہن، اصل پہن أنۍ زِ ہا، تورٕ کھٔژٕس شرارت، دوٚپُن اورٕ چھِ درٛۄجرٕ کہرام، یہِ بنیووُے یوٗتاہ درٛوگ تہٕ وۄنۍ چھَنہٕ کتھے سُہ کۭتِس بنہِ۔ کھٮ۪وان کتھ زیادٕ چھکھ پتہٕ نخرٕ کران، بہٕ کیٛاہ ونہٕ ہس پتہٕ لگہِ یورٕ، بے کھوٗژُس۔ اہنہِ، یہِ اوس یہِ اسمال پیٖرُن نیٚچوٗ ونان سُہ زۄب اکھ، دوٚپُن رحمان کاکن اوٚن تیُتھ داند، اوہ اوہ، سٲری گٔے تٔمِس دیوان۔ دوٚپُن قۄربان گوٚو سُے اَنُن، ژٕ وٕچھ تٔمۍ سٕے دِ گۄڈٕ نظر، تیُتھُے قۄربان أنۍزیو تُہۍ تہِ ساجے۔ بے دیا آیس، ژٕ کیٛاہ کتھ چھکھ یِم کران؟ اہنہِ ساجے، مےٚ کیٛاہ کھٔٹِتھ چھےٚ تھوٚمُت، یہِ چھُنا گٔنڈِتھ، دِتس پانے نظر، وٕچھ تہٕ ییٚلہِ ٹھیٖک باسی تہٕ، مگر مےٚ ہے باسیو یہِ واریاہ کمزور۔ بہٕ ہا چھَس رحمانس اکھتُے نیاے لٲگِتھ، بدلٕے اگر انہِ ہاکھ۔ نہ، یہِ گژھِ قۄربان چاروٲے آسُن دُرٕ دانہِ ہیوٗ، شوٗبوُن لوٗبوُن، یہِ چھا سہلٕے؟ توتہِ کر فخر، چٲنۍ أمۍ خاندارن چھُ یُتھ تہِ اوٚنمُت۔ نہ، میٲنِس خاندارس، تٔمِس وٲتۍ 2 رٮ۪تھ ژھانڈان لگہِ ہا قۄربان۔ مےٚ اوس تیوٗت شوق، مےٚ دوٚپ بہٕ رچھن کرن کھٔج پھلا پھیٖڑ، دِمس ترٛوڈ 5 دۄہ۔ رچھنُک اوسُم واریاہ زیادٕ شوق، مےٚ دوٚپ پتہٕ کرہون قۄربان، اتے چھُ خۄش لگان انسانس۔ ادٕ بہٕ کیُتھ، سُہ چھُ وُنہِ ژھانڈنٕے۔ عیٖد روزِ دۄہ ژور تہٕ مےٚ باسیو پانس وۄنۍ تٔمِس پٮ۪ٹھ نہٕ بھروسٕے، یوٚتس تام بہٕ مجبوٗر گٔیس پانے ژھانڈنس پٮ۪ٹھ۔ اہنہِ لگی ساجے، ییٚلہِ اِنسان ژھانٛڈنَس پٮ۪ٹھ نیرِ، قۄربان نہ بَنُن چھُنہٕ سوالٕے۔ پننٮ۪ن پونٛسن مے لگہِ ہا کُنہِ تہِ جایہِ، وۄنۍ چھُ یہِ درٛۄجرٕ کہرام یُس اِنسان چھُ اَمے موٗجوٗب ترٛہران۔ وۄنۍ کیٛاہ کرو؟ اِنسان اَنہِ ہا أکے اوٗنٹ، دوٚپُے یِمو اَتہِ چھِ اوٗنٹٕے مۄکلیمٕتۍ، تَتہِ چھُ اَکوے اوٗنٹ بچیومُت۔ تٔمِس چھِ تِم لگہِ بور ساران، بیٚیہِ ما چھُے سُہ تہِ سہل اَنُن؟ سُہ چھا کم درٛوگ میلان، نتہٕ اوس شوق اِنسانس آسان اوٗنٹٕے کرِ ہا قۄربان۔ مۄختہِ بہٕ چھَس دَپان، میون یہِ خاندار اَنہِ نا وۄنۍ کُنہِ جایہِ ہکھرُے اَصٕل پَہَن یا کَٹہٕ بَچی اَصٕل پَہَن۔ مےٚ نَے اوس وۄنۍ اوٗنٹ ضوٚرتھٕے، مگر اَنُن ہے گژھِ جلدی پَہَن۔ بہٕ ہے رَچھٕ ہَن، مےٚ چھُ تَمہِ کُے زیادٕ شوق۔ نَے قۄربان گژھِ آسُن دُرٕ دان ہیوٗ، تَمیُک مطلب کیٛاہ گوٚو درٛوگ چھُ میلان؟ یہِ ما گژھِ پَتہٕ آسُن تیُتھ تہِ یُس بیٛاکھ دَپہِ، نَے یہِ گوٚوا قۄربان؟ قۄربان گژھِ آسُن یِتھ کٔنۍ أمۍ زۄمبَن ووٚن مےٚ، دوٚپُن، "فلٲنۍ اوٚن قۄربان۔" بہٕ کیٛازِ آیَس دَوان یور لارنہِ؟ تۄہہِ تہِ چھُو تۄہہِ اَصٕل اوٚنمُت قۄربان۔ یہِ گوٚو واریاہ جان۔ نسا غنی کاک، ژٕ کوٚت چھُکھ لوٚگمُت یُکُن بالَس کُن؟ ژےٚ چھُے بُتھ تہِ گوٚمُت ختم، ژےٚ أچھ چھے ژامژٕ اورٕ یَسانٕے چھا؟ کیٛاہ وَنَے لَگہِ، آز وٲتۍ یِم دۄہ دۄہ قۄربان ژھانٛڈان، بَننٕے چھُنہٕ۔ وۄنۍ ییٚتٮ۪ن بَنان چھُ، تِم چھِ تِژھ ریٹا وَنان، اِنسان چھُ نہ ہٮ۪نَس پٮ۪ٹھٕے مجبوٗر گژھان۔ وۄنۍ تھوٚکُس لگہِ یارٕ اورٕ، وۄنۍ آیوس یوٚتَن یَتھ، مےٚ دوٚپ ییٚتٮ۪ن چھُ شیٚہجار جان پَہَن وِڑِ شُہُل، ییٚتی بیٚہمہٕ تھوڑا دِمہٕ تَمہٕ رَژھا یَتھ سیٖنَس ویٖنَس، ہے گوٚو مےٚ ییٚتہِ دَم ہیوٗ گرمہٕ سۭتۍ۔ اَدٕ سا گوٚو ٹھیٖک نا، تَمہٕ رَژھ دِ، تَمہٕ رَژھ دِ، نَتہٕ کَری ییٚمہِ عٲرقہٕ سۭتۍ کَلہٕ دود لَگہِ۔ یہِ گوٚو جان، تَمہٕ رَژھ دِ۔ یَپٲری گژھ تٔمِس رحمانہٕ، یِمو چھِ أنمٕژ تیُتھ ہَکھُر، تیُتھ ہَکھُر، ژےٚ کیٛاہ وَنَے بہٕ، تٔمِس چھُ تیٖل پیران۔ تٔمِسٕے وَن یہِ کَتہِ أنِتھ، بیٚیہِ چھُ ییٚتٮ۪ن چھُنہ سُہ رُستُم کَسایُن سُہ نیٚچوٗ تہِ کٕنان، تٔمِس تہِ دیٖزِ ہا نظرا۔ اہن نہٕ، ژٕ وَن مےٚ رُستُم کَساینِس نیٚچوِس کیٛاہ، بہٕ گوٚوُس سارنٕے نو، یِم چھا کَم ریٹ وَنان، یِمَے ہٮ۪برت کھران چھِ اِنسانَس۔ وۄنۍ چھُم ییٚمِس رحمانَس سۭتۍ دِمہٕ ہا نظرا، مےٚ تہِ ہا بوٗز أکِس دۄن نِش، تٔمۍ چھُ اوٚنمُت قۄربان یاوٕ۔ وۄنۍ گژھے بہٕ تہِ، مےٚ باسان، بہٕ دَپَس، یہِ کٔمِس چھُ اوٚنمُت، بہٕ تہِ اَنہٕ تٔمۍ سٕے نِش، وۄنۍ کیٛاہ کَرٕ؟ اہن، چٲنۍ کَتھ تہِ حظ چھِ پوٚز، یِمَن کَتہِ چھُے پَتہٕ روزان ایٖمان برابر، ییٚلہِ یہِ بوٚڑ دۄہ یِوان، یِمَے چھِ اَمے دۄہ نامہٕ تھاوان تھوٚد۔ اہن، نتہٕ سونٛچہن، دپہن، یہِ غریٖب تہِ ہیٚکہِ کم اگر کرہوس، اگر حساب سان کُنہوس، یہِ تہِ ہیٚکہِ قۄربان کٔرِتھ۔ پتہٕ چھُ سُہ بِچور گژھان نہ کرنس پٮ۪ٹھٕے مجبوٗر۔ وۄنۍ کیٛاہ کرو؟ یہِ چھُ کٔشیٖرِ منٛز یُتھُے ظُلما چلان، یُتھُے بوٚڑ دۄہ یِوان، تَمے دۄہ چھِ یَتھ ریٹہٕ دِوان زن ریٚہہ۔ اہن یارا، وۄنۍ اوس ریٹن ہُنٛد تہِ سہل، چاروٲے تہِ چھِکھ نہ تِتھی أنۍمٕتۍ لیٚژ۔ اہن، یِمے چھِ زن باورٕ یِم چاروٲے۔ وۄنۍ اگر ریٹ ونہِ ہن، پتہٕ آسہِ ہا تَمے حساب چاروٲے، انسان گژھِ ہا خۄشٕے۔ ادٕ با، یِمن چھِ کن تہِ اورے ژٔٹۍ ژٔٹۍ، یِہُس فِکرے چھُنہٕ تران، وۄنۍ ہے کرو تہٕ کرو کیٛاہ؟ یِمن ہے زدٕ یِمن کنن تہِ، یہِ تہِ نے سمجھٕے تران۔ وۄنۍ کر کٲم، وۄنۍ روٗدی زٕ ژور دۄہ یتھ عیٖز، بہتر گوٚو وۄنۍ انُن، وۄنۍ مہ بیٚہہ ژھانٛڈنہِ ہُمِس تہٕ ییٚمِس ریٹہٕ فرق یا کینٛہہ۔ وۄنۍ کر کٲنٛسہِ سۭتۍ یی جیٚنوَن برابر دِیا اورٕ یورٕ تہٕ مگر قۄربان ان، بیٚیہِ رچھُن کرُن۔ اہنہٕ، یِمے چھِ گرِکٮ۪ن آسان شانہٕ شوٗکی، یِمے چھلہِ ہنس چھُکہِ ہنس کھسان کمرس شانن، عٲرقہٕ ناوٕ چھِ آسان وسان۔ ژےٚ چھےٚ گرِ بِہتھٕے کھٔژ شٲستی کھسان، رۄہنس ژور ترٛکھ کمٲیِتھ ژےٚ، أتھۍ پٮ۪ٹھ چھے ژےٚ بکواس بلاے۔ اہن، ژےٚ تہِ کتہِ چھُے خطا؟ ژےٚ چھُے یہِ دُہُک تاپھ پوڑیومُت خطرناک، ژےٚ ما چھُے وُنہِ ٹیمپریچر وسان اتھ دٮ۪ماغس؟ اَمے موٗجوٗب۔ رحمانو چھُ اوٚنمُت قۄربان۔ پٮ۪ٹھ یہِ نوٚش أمۍ کھٮ۪ن مۄکلے، تَتہِ پٮ۪ٹھ گٔیے أسۍ ہمساے مٔشتٕے۔ اکھ ژھٔر نظر چھَنہٕ ژےٚ سٲنِس گرس کُن دِژمٕژ یِہوٚے کم آزے جمعہ اوس۔ ناے لگے ساجے، ییٚلہِ یِم گرِکۍ حالات چھِ زنٛگن یِوان ولنہٕ، پتہٕ کتہِ انسان مۄکلان، أمِس کِژھ فرصت پتہٕ روزان لگہِ؟ بیٚیہِ چھَس نہ بہٕ زیادٕ بٮ۪مار دٲری ژٔٹمٕژ۔ نہ ژٕ۔